السلام علیکم۔ ٲٹھمہِ جمٲژ باپتھ کٲشُر۔ عنوان چھُ یَتھ ریٚشہِ وارِ وِتستا رٲچھ۔ ٹاٹھیو بچو، صفحہ نمبر چھُ 85۔ کھُلٲیِو کِتاب، بیٚیہِ کٔڑِو پنُن نوٹ بُک۔ اَسہِ مۄکلو یہِ پٔرِتھ تہٕ تشریح تہِ کٔرِتھ۔ آز پرو أسۍ لفظ معنی، بیٚیہِ کرو سوال۔ ریٚشہِ وٲر۔ ریٚشہِ وارٮ۪ن ہٕنٛز روزن جاے یا کٔشیٖر۔ وِتستا، وٮ۪تھ یا جہلِم، امرِت، آبِ حیات تہٕ للہٕ واکھ، اکھ کٲشِر شٲعر ذات لل دٮ۪دِ ہُنٛد کلام۔ ہمگوش، اکھ أکِس سۭتۍ سۭتۍ یا نکھٕ نکھَے۔ وِگنہِ، أکِس قٕسمٕچ پٔری، یِم رٕژ شکلہِ تہٕ مُدٕر آواز چھِ آسان۔ اَچھِ دٲر، لوٗکَن چنہٕ کورٮ۪ن ہُنٛد گِنٛدُن تماشہٕ۔ گُڈنہِ، سۄرگہٕ، جنت فردوس۔ للتا دٮ۪د، کٔشیٖرِ ہُنٛد مشہوٗر راز۔ 725 تہٕ 753۔ بڈشاہ سلطان زین العابدین، 1425، 1470، یُس کٲشرِ بوٚڈ شاہ یعنی بڈشاہ ونان چھِ۔ سنگر گٔے بال، تھٔدۍ کۄہ۔ ٹاٹھیو بچو، وۄنۍ پرو أسۍ گۄڈٕنیُک سوال، وۄنۍ کرو أسۍ سوال تہٕ بیٚیہِ لیکھو جواب، سُہ لیکھِو تُہۍ پننٮ۪ن نوٹ بُکن پٮ۪ٹھ۔ تہٕ گۄڈٕنیُک سوال چھُ، ریٚشہِ وارِ کیٛازِ چھِ أنٛدۍ أنٛدۍ؟ کیٛازِ چھِ أنٛدۍ أنٛدۍ؟ اَمیُک جواب چھُ، وِگنہِ، تھز کر بال تہٕ پتہٕ وَن یار، پنٕنۍ پنٕنۍ بن رٔٹۍ رٔٹۍ چھِ اَتہِ أنٛدۍ أنٛدۍ۔ تہٕ دوٚیِم چھُ، وِتستا کَتہِ چھِ، کَتھ کَتہِ چھِ رٲچھ؟ وِتستا کَتھ چھِ رٲچھ؟ اَمیُک جواب چھُ ٹاٹھیو بچو، وِتستا چھِ رٲچھ، وِتستا چھےٚ رٲچھ وارِ رٲچھ۔ وِتستا چھِ رٲچھ وارِ رٲچھ۔ ریٚشہِ وارِ رٲچھ۔ وِتستا چھِ ریٚشہِ وارِ رٲچھ۔ وۄنۍ گوٚو ترٛیٚیِم سوال، کُس چھُ ویٚتھِ بٔٹھۍ بٔٹھۍ خانقاہ تہٕ پربت کُن پکان؟ کُس چھُ ویٚتھِ بٔٹھۍ بٔٹھۍ خانقاہ تہٕ پربت کُن پکان؟ جواب اَمیُک چھُ اَچھِ دٲر۔ اَچھِ دٲر چھِ ویٚتھِ بٔٹھۍ بٔٹھۍ خانقاہ تہٕ درشن دارِ کُن پکان۔ درشن دارِ کُن پکان۔ ژوٗرِم سوال، اَتھٕ واس کٕمو چھُ رٕژروومُت؟ اَتھٕ واس کٕمو چھُکھ رٕژروومُت؟ اَمیُک جواب چھُ، ہیٚنٛدیو تہٕ مُسلمانو چھُ اَتھٕ واس رٕژروومُت۔ ویٚتھِ کٕم کٕم رازن، ویٚتھِ کٕم کٕم رازن کھٔژ ٹٲرۍ؟ پوٗنٛژِم سوالَس چھُ جواب للتا دٮ۪تَس تہٕ بڈشاہ صٲبَس۔ بڈشاہ صٲبَس۔ ٹاٹھیو بچو، باقی وسلام، بِہِو خۄدایَس حوالہٕ۔